پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بُرٕ تہٕ مایہِ بُرٕ سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ امہِ برونٛہہ زِ بہٕ کرٕ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ کٔرِو یہِ دٔلیٖل شیئر تہِ، یُتھ یہِ باقین تام تہِ واتہِ تہٕ تِم تہِ ہٮ۪کن یہِ دٔلیٖل بوٗزِتھ۔ تہٕ بیٚیہِ چھُ بڑٕ اہم تہٕ ضروٗری کتھ یہِ زِ یہِ دٔلیٖل بوزنٲوِکھ پنٕنۍ شُرۍ گرن منٛز، تاکہِ تِمن گژھِ پننہِ ماجہِ زٮ۪وِ ہُنٛد اوپ ژوپ تہٕ سۭتۍ میلہِ ییٚمہِ دٔلیٖل نِش کانٛہہ نصیحت۔ تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ ناو کاو تہٕ برور۔ دپان صٲحبِ وۄستاد، پتھ کالہِ اوس أکِس کاوس أکِس برٲرِس سۭتۍ یاران۔ یہِ یارٕژ ٲس تیٖژ دریامٕژ زِ یِم ٲسۍ کھٮ۪ن چٮ۪ن تام پانہٕ ؤنۍ بٲگران۔ دۄہا بنیو، یِم ٲسۍ دۄشوے أکِس کُلِس تل بِہِتھ پانہٕ ؤنۍ کتھٕ کران۔ أتھۍ منٛز وُچھ یِمو دوٗرِ پٮ۪ٹھٕ اکھ سٕہہ یِوان۔ سُہ اوس أتھۍ کُلِس کُن پکان۔ یہِ وُچھِتھ تُج کاوَن کُنی وُپھ تہٕ کھوٚت کُلِس۔ برور کیٛاہ کرِ ہا؟ یہِ شرٛوٚپ أتی کُلۍ گۄڈَس نِش۔ أنٛدری ژایَس نٹھ زِ پانو آز آوٕے پھش، آز ترٛٲوی نہٕ سٕہہ کینٛہہ۔ أمۍ تُجہِ کاوَس کُن أچھ تہٕ ووٚننَس، "کاوٕ یارا، سونٛچکھ نا کانٛہہ تدبیٖرا، یُتھ بہٕ تہِ بچہٕ ہا؟" کاوَن دوٚپُس، "سونٛچان چھُس، خۄداے کرِ رُتُے۔" یہِ ؤنِتھ تُج کاوَن کُنی وُپھ تہٕ ووت نزدیٖکھٕے أکِس تیٖر کھِلِس نِش۔ پۄہل اوس أکِس اَندَس کُن بِہِتھ تہٕ تَسٕنٛدۍ ہوٗنۍ ٲسۍ کھِلِس رٲچھ کران۔ اکھ ہوٗن اوس شٔنگِتھ۔ دپان کاوَن دیُت أمۍ سٕے ہوٗنِس پکھِ ہُنٛد ٹاس، ہوٗن گوٚو شرارتس منٛز ہُشار۔ کاو وُچھُن گس جورا پانس دوٗر بِہِتھ، دوران دوران دوریوس أمِس کاوس پتے۔ دپان کاوَن تُج وُپھ تہٕ گس 10 مرٕ دوٗر بیوٗٹھ بیٚیہِ پتھر۔ وُنۍ دورے أمِس سٲری ہوٗنۍ پتہٕ۔ کاوَن تُج بیٚیہِ گس 20 مرٕ وُپھ تہٕ بیوٗٹھ پتھر۔ ہوٗنۍ دورییس پتے۔ کاو چھُ یِمن یِہوے ژھل کٔرۍ کٔرۍ برونٛٹھ پکناوان۔ ہپٲرۍ چھُ پۄہل سونٛچان، اما یہِ کیٛاہ دٔلیٖل؟ ہوٗنۍ کس چھِ پتہٕ لٔگۍمٕتۍ؟ ضروٗر آسہِ کانٛہہ نتہٕ کانٛہہ بلاے۔ تٔمۍ تُل بوٚڈ ڈنڈٕ اتھس کٮ۪تھ تہٕ چھُ یِمن دوران وۄنۍ پتہٕ، یِم کوٚت گٔے؟ کاو چھُ وُپھان تہٕ بیہان، ہوٗنۍ چھِس پتہٕ لاران۔ یوٚتام یِم سٲری تتھ جایہِ وٲتۍ، یپٲرۍ سٕہہ پکہِ ہا تہٕ برٲرِس کھیٚیہِ ہا۔ دپان سٕہن ییٚلہِ ہوٗن وورُن بوٗز، تٔمۍ دِژ نظرا، اتہِ وُچھُن ہوٗنۍ جماعتھا لاران، تِمن سۭتۍ بوٚڈ ڈنڈٕ ہٮ۪تھ پۄہل۔ سٕہن دوٚپ، "پانو شہمت چھِ نژان، برٛونٛہہ مہٕ پکھ۔" سُہ ژوٚل پوٚتُے پوٚت، یعنی پٔتۍ کِنی درٛاو واپس۔ دوٚپُن، "بہتر چھِ پانٕے بچاوُن، تِکیٛازِ یہِ پۄہل ترٛاوِ نہٕ شوٹھس کینٛہہ، بیٚیہِ چھِ أمِس ہوٗنۍ جماعت تہِ سۭتۍ۔" دپان کاوَن ییٚلہِ سٕہہ وُچھ واپس ژلان، تٔمۍ تُج وُپھ تہٕ کھوٚت سٮ۪ٹھاہ تھوٚد تہٕ گوٚو کُلیو پٔتۍ کِنۍ غٲب۔ ہونیو کوٚر کینٛژھس کالس وورنا تہٕ ژٔلۍ واپس۔ ٲخٕر آو کاو خۄش پٲٹھۍ وُڑان وُڑان پننِس کُلِس نِش۔ اتٮ۪تھ اوس أمِس یہِ برور پرٛاران۔ برور گوٚو کاوَس وٕچھِتھ خۄش تہٕ دوٚپنَس، "کاوٕ یارا، ژٕ کوٗتاہ پوٚز یور یار چھُکھ مےٚ۔ آز بچوتھس ژےٚ۔ مےٚ روزِ سٲرسٕے وٲنٛسہِ یاد۔" کاوَن دوٚپُس، "مےٚ تھٲوٕے نہٕ ژےٚ کانٛہہ مِنت۔ دوستس پزِ دوستس بکار لگُن۔ مےٚ کوٚر صرف یارس ہُنٛد فرض ادا۔" تہٕ یِتھ پٲٹھۍ چھِ یہِ دٔلیٖل سپدان ختم۔ تہٕ ییٚتٮ۪تھ چھِ یہِ نصیحت میلان اَسہِ زِ دوس گوٚو سُے یُس مُصیٖبتس منٛز بکار یی۔ تہٕ کاو آو بکار کٔمِس؟ برٲرِس۔ تہٕ برور تہِ یی أمِس کُنہِ ساتن بکار کاوس۔ تہٕ زندگی ہُنٛد سلسلہٕ چھُ یِتھَے پٲٹھۍ پکان۔ تہٕ دوس گوٚو سُے یُس مُصیٖبتس منٛز بکار یی۔ یہِ آسیو تۄہہِ واریاہ پھِرِ بوٗزمُت، تہٕ ییٚمہِ کہانی سۭتۍ تہِ میوٗل اَسہِ اَمہِ کتھِ ہُنٛد باس زِ دوس گوٚو سُے، یار گوٚو سُے یُس مُصیٖبتس منٛز بکار یی۔ یہِ ٲس سٲنۍ أزِچ کہانی، یَتھ ناو اوس کاو تہٕ برور۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ یہِ ٹارِ کھٔژمٕژ۔ اکھ نٔو دٔلیٖل ہٮ۪تھ سپدِ تۄہہِ سۭتۍ بیٚیہِ جلد مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔